السلام علیکم۔ آز بناوو أسۍ میرینیٹڈ کۄکُر تہٕ گنڈٕ، تہٕ واریاہ مزٕدار، تہٕ امِچ فرمٲیش ٲس کٔرمٕژ واریاہو لُکو واریاہ برونٛہہ، تہٕ وۄمید چھِ زِ تِمن یی یہِ ضروٗر پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ اوس اوٚنمُت بازرٕ کۄکر پوٗت، تہٕ یہِ تھوٚو مےٚ چھٔلِتھ چھُکِتھ صاف کٔرِتھ، تہٕ اَتھ اوس مےٚ سیٖنہٕ تُلمُت تھوٚد۔ تہٕ ییٚتٮ۪ن چھِ مےٚ تھٲومٕتۍ گنڈٕ ترٛےٚ نِکرٲیِتھ صاف کٔرِتھ، تہٕ یِم گنڈٕ ترٛاوو أسۍ ییٚتھۍ کۄکرَس سۭتی، تہٕ بیٚیہِ ترٛاوو أسۍ یَتھ نوٗنہٕ چمچہٕ ڈۄڈ، تہٕ بیٚیہِ ترٛاوو ییٚتٮ۪ن أسۍ بٲدیان پاوڈر 1 چمچہٕ، دانہِ وَل پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن مرژٕوانٛگن پاوڈر 2 چمچہٕ یَتھ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ لیٚدرِ چمچہٕ 1، بیٚیہِ ترٛاوہوس یہِ لیٚمبۍ زٕ چِڑِتھ۔ گۄڈٕنٮ۪تھ أنۍ مےٚ چھٲنۍ تہٕ چِڑِتھ ترٛاوو أسۍ یِم ییٚتھۍ منٛز، تِکیٛازِ بیول روزِ ییٚتہِ چھانہِ منٛز۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یِم رُہنہٕ پیسٹ چمچہٕ 2۔ رُہن اوس مےٚ وۄکھلَس منٛز اَڑٕ پھوٚٹ کوٚرمُت تہٕ یہِ ترٛوو مےٚ أتھۍ منٛزٕے۔ تہٕ رلاوو أسۍ یہِ صحیح پٲٹھۍ۔ یہِ گنڈٕ مسالہٕ سورُے گژھِ یَتھ کۄکرَس سۭتۍ صحیح پٲٹھۍ رَلُن۔ تہٕ رلٲیِتھ کرو أسۍ یہِ سیٹ۔ اگرے أسۍ یہِ کالہٕ تھاوہون میرینیٹ کرنہٕ باپتھ، تہٕ صُبحس کیُتھ رنہون پتہٕ یہِ، یہِ آسہِ واریاہ اصل بنیومُت۔ تہٕ دوٚیمہِ دۄہ تُلو أسۍ ڈھکنہٕ تھوٚد، تہٕ سون کۄکُر چھُ وۄنۍ میرینیٹ کٔرِتھ تیار۔ تہٕ وۄنۍ لاگہون أسۍ یہِ رنُن۔ تہٕ مےٚ زول گیس، گیسَس پٮ۪ٹھ تھوٚو مےٚ بانہٕ، تہٕ بانَس منٛز ترٛاوو أسۍ پھل تیٖل۔ پھل تیٖل ترٛاوٕ بہٕ ییٚتٮ۪ن ترٛےٚ کرٛنٛڈۍ۔ تہٕ تُہۍ ہیٚکِو کم زیادٕ استعمال کٔرِتھ تیٖل۔ یُتھُے تیٖل گرم گژھِ، تیٖلس وۄتھِ دُہ، تہٕ أسۍ کرو گیس بنٛد۔ 1 مِنٹہِ پتہٕ ترٛاوو أسۍ یتھ یہِ میرینیٹڈ کٔرِتھ یہِ کۄکُر۔ تہٕ یہِ کۄکُر چھُ اَسہِ وۄنۍ ییٚتھۍ تِلس منٛزٕے تَلُن۔ یہِ تَلہون أسۍ تیُتھ کال، یوٗت کال نہٕ وۄنۍ یہِ پوٗرٕ تَلنہٕ یی۔ یہِ گنڈٕ کۄکُر، یہِ گژھِ پوٗرٕ تَلنہٕ یُن۔ ییٚلہِ أسۍ پَتہٕ یہِ لاسٹَس تیار گژھِ، یہِ آسہِ واریاہ نرم تہٕ پھمب کۄکُر، تہٕ مَزٕ تہِ آسٮ۪س واریاہ زیادٕ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یِم بٕڑٕ ٲلہٕ زٕ، بیٚیہِ ترٛاووس یِم سَبٕز ٲلہٕ ترٛےٚ پھٕٹرٲوِتھ۔ تہٕ اَمیُک مُشُک چھُ پَتہٕ اَتھ واریاہ اَصٕل یِوان۔ تہٕ مصالہٕ چھِ اَسہِ گۄڈٕنٮ۪تھ یَتھ ترٛٲومٕتۍ، میرینیٹ ییٚلہِ اَسہِ یہِ کوٚر، تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ آبہٕ چونٛچہٕ 1۔ بَس، آبہٕ چونٛچہٕ 1 ترٛاوہوس، زیادٕ آب ترٛاوہوس نہٕ کینٛہہ۔ تہٕ اَمہِ پَتہٕ رَلاوہون یہِ صحیح پٲٹھۍ تہٕ تھاوہوس پٮ۪ٹھٕ ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ 5-10 مِنٹَن تیار۔ 5-10 مِنٹ گٔژھِتھ چھُ اَتھ رَس وۄنۍ شرٛپیومُت، یہِ مۄٹیو وۄنۍ۔ اگرے اَسہِ گَرِ پٔژھِس تہِ کٲنٛسہِ آسہِ آمُت، أسۍ تھاوو کالہٕ یہِ میرینیٹ کٔرِتھ تہٕ صُبحَس دِمو أسۍ یہِ پٔژھِس بَنٲیِتھ۔ واریاہ مَزٕ یی۔ تہٕ یَتھ ترٛاوٕ بہٕ پٮ۪ٹھٕ یہِ دانہِ وَل، سَجاوہون اَمی سۭتۍ۔ تہٕ تُلہٕ بہٕ یِم پیٖس اَکھ زٕ، تھاوو پلیٹَس منٛز۔ تہٕ بیٚیہِ ترٛاوہوس تھوڑا سا رَس قطرٕ تہِ، یہِ موٚٹ موٚٹ۔ وٕچھِو حظ۔ تہٕ مےٚ آسہٕ یَپٲرۍ ژۄچہِ زٕ ترٛےٚ تیار تھٲومژٕ کٔرِتھ، لۄکچے لۄکچے، وٕچھِو حظ، گول گول۔ تہٕ یہِ میرینیٹڈ گنڈٕ کۄکُر کھٮ۪مہون أسۍ ییٚتھۍ ژۄچہِ سۭتی۔ تہٕ بہٕ ہاوو تۄہہِ یہِ لیگ پیٖس اَتھٕ سۭتۍ ژٔٹِتھ تہِ۔ وٕچھ حظ، کیُتھ نرم تہٕ پھمب چھُ یہِ بنیومُت۔ بہٕ ترٛاوٕ یَتھ ژۄچہِ منٛز یہِ، بیٚیہِ تُلہوس رَس قطرٕ تہِ تہٕ کھٮ۪مو أسۍ، کَرو بسم اللہ۔ واریاہ مَزٕدار۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک میرینیٹڈ کۄکُر تہٕ گنڈٕ سیُن پسنٛد آمُت، تہٕ تِمن تہِ آسہِ پسنٛد آمُت یِمو فرمٲیش ٲس کٔرمٕژ۔ تہٕ بِہِو رۄبَس حوالہٕ۔